बिस्मिल्लाहिर्रहमानिर्रहीम अस्सलामु अलैकुम वरहमतुल्लाहि वबरकातुहू अल्लाह ताला सन लछ बदी शुक्र नाज़रीन किराम वनकन लाल गाम बिहित पे याद मोहम्मद रफीक अहंगर साहब तो युद बह आमुत तो वो कह वोल कथा करो अहंगर साहब वन दपन वन सा पन्निस बबजानस मुतलिक कह कम आय बबजान वथान बेहान तो क्या दर्ज दिवान बबजानस मुतलिक जानवी तुम दोस तकरीबन यथ चैनल पे वीडियो मे तमिस अल्लाह ताला सन्दस पाक आशकस मुतलिक त्रमित तो वनकन कर बे कह जानकारी नमन दोस्तन तुम तक बूझो बबजान तकरीबन 1947 मज जामुत तो 1900 तकरीबन 74 मज जुड़ो सो अली मोहम्मद गुलकार रहमतुल्लाहि अलैह उर्फ शाहरुख बाब सह तमी नाव जान तम मलारट श्रीनगर रोजान तो जुड़ो तिमन सत दोन वरियन रूद तिहंदिस तरबियतस मज तो पत द्राय तम दुनिया मज 67 मज द्राव गुलकार सब गो पर्द साय तो बबजान गो बेस अकिस अल्लाह ताला सन्दस आशकस नश यमिस सुल्तान सब बदसगरी वन सह फनई फकीर तो बहुत बबजान पानस समुत बहुत तिमन दोन तकरीबन 7 सुल्तान साहबस नश तो रात मे बराबर आज याद तो पे कर मे सुल्तान साहबस नश शरक तो बबजान रोट पे सुई अंदाज जन सुल्तान साहबस 1960 13 अक्टूबर जन बबजान सम सन त्रवित बबजान सचकाम मज सह आला मुकाम तिमन दोहन कातरिस गामस मज तकरीबन तथ इलाकस मज सह सूट तमिस 4-5 कारीगर पानस सत मगर पे अशकुन जलालुद्दीन रूमी रहमतुल्लाहि अलैह फरमान मे हसा वन शर्मि कत रोजान तमें हसा वोनम अचन मज पे वोनम अशकस कत रोजान दोपम बहुत रोजान अचन मज मे शर्म रोजान तो अशकन वोन वापस ये बहुत अचन मज सदन तो शर्मि बह जनाज कड़ान शर्म नसा ठान कह ती सपदो बबजान सस बबजान 2-3 शुरस थी दड़न कल कल थोद तुलित कत कर बस गवाह तमी बबजान कर पे कातुर सड़कन पे रक्स ये युथ अशकस पावर गो लापरवाह तमें डर निशे पर फनाई बदल आई ये जन जलाल साहब फरमान दपान डर तो शक चनिस रोहस तेजाब चो रूह नसा कर तरक्की अगर चे डरस तो शकस अंदर रूद बबजान द्राव डर मज बराबर तम दह मे पानस फिक्र तरह 100% डर मज नबर द्रोमुत तिक 6 रेतन खे तम सिर्फ सरन हन सा क्रील गजा नोस गर मारन यून गजा खेवन बत न चाय न कह चीज न सिर्फ घास खेवन युथ अशकुन जलाव तो पे वार वार रट बबजान रिदम तो लग तमिस नश पे लुक ये तो गोस बत तो कर पे तरबियत बहरहाल अगर सोरी वजाहत वन तो यह गंटुक वीडियो पन्निस नेचविस अशरफ साहबस तो मे इकोटे तरबियत कर वनकन तह सह गड़ याद बबजान वनकन पर्दस अंदर शब कदर हज रात द्राय शब कर मे 15 वरियन इमामत कर तकरीबन तो नमाज बह आज तक नमाज नबर रूजित किया तम सात शौक अशरफ साहबस तो मे मशीर गु मगर बबजान दित गन कह दोपन तुम सत आज कत कर तुम बिहू मगर पे बबजान तसवुफुक इल्म खूल तोताम बूजमुत तसवुफ गो क्या इल्म तरीकत गो क्या मगर ये बबजान तथ वजाहत कर बी फुल रात तमिस ब्रो कन तो सह वन तो बोजान कोर तम तकरीबन सहरन तम बयान योताम सुबह अजान गई दोपन गो पड़ो मस्जिद मज नमाज शब कदर तो पता आई वारिया लुक तकरीबन बबजानस मज लचन मज लुक नबर पे सह कह डिस्ट्रिक्ट ये डिस्ट्रिक्ट लुक तकरीबन बबजानस नश तो तरबियत कर गड़ मगर आखिरी 10 वरियन मज कोर न बबजान तमें आय कह तिक पे तोर मे फिक्र निगाह मर्द मोमिन से बदल जाती हैं तकदीरें मे तोर अति फिक्र पे बबजान नजर सती काम कर तिक पे वुचान यह क्या करान तिक मकानस मज बसान बबजान तो बह पोतर मामतर बारन तह बबजान मगर एंड कन 10 वरियन न वो पे बबजान कुछ जिक्र मुतलिक न वो कह चीज तरबियत कर मगर तम ब्रो बबजान बाज़ाब्त जिक्रन हूं वन तरबियत कर क्या कत पकुन मगर काल पे चीर
یمس تمس باسے کہ یمس چھ مے ون ہما شما اوس نہ تت کینٛہہ تو مگر لاسٹ کن 10 ورین تقریباً کور پتہ بب جان خاموشی اختیار تو پتہ آس خاموشی مزے کامہ گژھان یس زن جلال صٲب چھ لیکھان جلال الدین رومی رحمۃ اللہ علیہ دپان زبٲنۍ ورٲے رہبر کر تلاش ییٚتہِ نہٕ ژےٚ زبانٕے پیٚیی کھولٕنۍ رہبر ہسا گوٚو اصلی مکمل سُہ اوس بب جانس برابر اللہ تعالیٰ ہن صفت دیُتمُت بب جانن چھُ واریاہ قصہٕ مےٚ سۭتۍ سپدیمٕتۍ اگر بہٕ تِم بیان کرٕ تہٕ مےٚ چھِ تِم ویڈیوَن منٛز ؤنمٕتۍ تہٕ اتھ لگہِ وننس برابر تیوٗتاہ چھُ مےٚ وٕچھمٕژ تٔمِس نِش اللہ تعالیٰ سٕنٛز قۄدرت أمِس اللہ تعالیٰ سٕنٛدِس پاک عاشقس ووٚن مےٚ اکہِ دۄہ مےٚ دوٚپُس بب جان نوٗر دیٖن صٲبن چھُ ووٚنمُت میوٗٹھ تہٕ موٚدُر کھیٚیہِ کھیٚیہِ دِل گوٚم سِیاہ اتھ کیٛاہ چھُ معنی دوٚپُن یِمے لذیذ غذا گژھن نہٕ کھیٚنۍ کینٛہہ مگر تھوٚد معنی چھُس بیٛاکھ مےٚ دوٚپُس بب جان سُہ تہِ ؤنِو دوٚپُن میوٗٹھ گوٚو مٹرس تہٕ موٚدُر گٔے لینٛف یُس یہِ لینٛفہِ مٹرسس منٛز راتس بیوٗٹھ أمِس گژھِ دِل سِیاہ ییٚمۍ ؤٹِتھ تھٲو تہٕ تٔمۍ سُنٛد دِل چھُنہٕ سِیاہ گژھان کینٛہہ یُتھُن جواب یعنی سُہ جواب قابلِ تعریٖف بیٚیہِ اوسُس بہٕ اکہِ دۄہ بب جانس نِش بِہِتھ بہٕ درٛایس تہٕ أمۍ کوٚر مےٚ آلو بہٕ اوسُس پٔتۍ پٔتۍ درٛاس بہٕ قدم 5-10 تہٕ کوٚرُن آلو دوٚپُن واپس پھیر وۄلہٕ یوٗرۍ کتھ ونے بیٚہن ووٚنُس دوٚپُن ژٕ کیٛازِ درٛاکھ پٔتۍ پٔتۍ مےٚ دوٚپُس نہ حظ احترام چھُنہ ضروٗری دوٚپُن وۄنۍ زن بیٚہمے بہٕ 2 کِلوٗمیٖٹر دوٗر پتہٕ یِکھا تتہِ پٮ۪ٹھ 2 کِلوٗمیٖٹر پٔتی پٔتی گرٕ مےٚ گٔے خاموشی مےٚ ہیوٚک نہٕ کانٛہہ جوابٕے دِتھ تہٕ واپس ووت بب جان دوٚپُن بُتھ کر تُکُن یُکُن نہٕ تھر گژھی کیٛولہٕ چھُم 6 طرفن بہرحال مےٚ اوس نہٕ تمہِ ساتہٕ تیوٗت سونٛچ کینٛہہ راتس دوٚدُس بہٕ اتھ سونٛچس منٛز بب جانن کیٛاہ ووٚن یہِ بب جانن کیٛاہ ووٚن یہِ پتہٕ کٔر بب جان اکھ مہربٲنی تہٕ بہرحال گوٚو اوکے کہ بب جان کُکُن اوس ونان بُتھ کر یہِ کیٛاہ اوس مےٚ ونان تِکیٛازِ یُس تہِ چیٖز انسانس دُنیاہس منٛز چھُ اگر أسۍ کانٛہہ تہِ چیٖز دُنیاہس منٛز نِمو تُکُن تہِ تھر تہِ گژھان تِکیٛازِ اسہِ چھُ واپس پھیرُن ضروٗری مگر اکھ چیٖز چھُ یتھ دُنیاہس منٛز یُکُن نہٕ تھر چھِ گژھان کینٛہہ یعنی سُہ گوٚو عاشقس پنُن بُتھ تی اوس مےٚ بب جان ونان یعنی پانس کُن پھیر عاشق چھُ پانس پانے لیٚکھنٕے بہرحال بب جانس نش ٲسۍ مسٲیل تہِ یِوان دُنیہٕکۍ حل تہِ ٲسۍ گژھان خبر کۭژاہ کورِ چھِ سرینگرُک چھُ مےٚ اکھ یار تقریٖباً سُہ اوس ییٚمہِ دۄہ بب جان پردس انٛدر گٔے تٔمۍ موٗر پان تہِ پتہٕ کٔر مےٚ تتھ ویرفِکیشن اتھ کیٛاہ دٔلیٖل چھِ 17 وُہٕرۍ چھِ تٔمِس بب جانن دُکڑ دِژمٕژ 17 وُہٕرۍ خانٛدر کٔرِتھ تِمن اوس نہٕ بچہِ بنان کینٛہہ تہٕ پتہٕ ووٚنُن دوٚپُن 17 وُہٕرِس میلے مےٚ ییٚمہِ دربار منٛز سۄ اکھ یٲری بب جانس اوس اللہ تعالیٰ ہن کوٚرمُت اکھ سۄ دسترس عطا یُس نہٕ بہٕ بیانٕے ہٮ۪کہٕ کٔرِتھ تہٕ وۄنۍ گوٚو سنجیٖد اوس بب جان زیادٕ اوس نہٕ سُہ امیُک استعمال کران کینٛہہ اگر مےٚ یِیس بہٕ ونہٕ پنٕنۍ کمزوری اگر مےٚ یِیس انسانس سُہ پاور أتھۍ لگہِ یُس زن بب جانس اوس اللہ تعالیٰ ہن عطا کوٚرمُت خبر بہٕ کیٛاہ کرٕ اللہ پاک چھُ زانان مگر بب جانس ٲس بٔرِتھ تہِ تیٖژ ہن یُس زن تتھ پاورس ہٮ۪کان اوس نتہٕ اوس بب جانس اللہ تتھ فنٲیی سُہ درجہٕ دیُتمُت مےٚ چھُنہٕ تقریٖباً پننہِ زندگی منٛز سُہ کٲنٛسہِ فقیٖرس نِش سُہ درجہٕ وٕچھمُت کینٛہہ یُس زن بب جانس اوس تہٕ مےٚ ٲسۍ نہٕ بٲے ییٚتٮ۪تھ وننٕے دوٚپُکھ ژٕ ون پننِس رہبری کامل محمد مقبوٗل بٹ صاحب قلندر زمان رحمۃ اللہ علیہ یِم زن تقریٖباً 23 اکتوبر 2023 5 اکتوبر 5:10 برٛٮ۪سوارِ دۄہ پردس انٛدر گٔے تہٕ تِہنٛز عمر مبارک تقریٖباً 67 ؤری کٔر تِمو عمر تہٕ تقریٖباً 43 ؤری گُزٲرۍ تِمو فنٲیی منٛزٕے تہٕ لاسٹس ییٚمہِ ساتہٕ بب جانس مےٚ غسل دیُت تٔمِس چھُ غسل مےٚ پننہِ اتھو سۭتۍ دیُتمُت تہٕ تقریٖباً کِلوٗ 17 یا 18 اوس بب جانس وزن روٗدمُت تِکیٛازِ آسمٲنۍ جانور ناو چھُس ندہر تس غذا چھُ گارِ ہُنٛد مازٕے وِسوے یار یوٗرۍ انتنی بازٕے وِسوے یِمن اللہ تعالیٰ سٕنٛدٮ۪ن عاشقن چھُ تی گژھان نیامس دل تتہِ تایہِ تلن انتن سُہ مدن وار بہرحال کیٛاہ چھُ اللہ سٕنٛدٮ۪ن عاشقن گژھان کیٛاہ اوس نوٗر دیٖن صٲبس پتہٕ نصر باب یجہِ منٛز پھِرناوان یِمن چھُ کرٛٮ۪مزٕے یوت روزان تِکیٛازِ یِمن چھِ نظر سٕنٛز نظر پیوان یعنی نظر دٔپِتھ گوٚو روح ییٚلہِ روح وجدس یی چھُ جسمس سٕشن اتھ چھُنہٕ پتہٕ سُہ پھلبے دان دِوان بننہٕ کینٛہہ جسمس نہ چھُ أمِس دُنہِکٮ۪ن کُنہِ لذیذ غذاہن منٛز یا عیش و آرامس منٛز پتہٕ قرار یِوان تِکیٛازِ یہِ چھُ صرف آسان پتہٕ معشوقس ژھانڈان روح ایز ان جلال صٲب چھُ ونان خزانہٕ ہسا چھُ وٲرانن منٛز پوٗشیٖدٕ یِتھ کٔنۍ ہسا بظٲہِر چھُ وٲرانن منٛز خزانہٕ یِتھے کٔنۍ ہسا چھُ حقیٖقی خزانہٕ تہِ وٲرانن منٛزٕے یعنی ییٚتٮ۪تھ خستہٕ جسم آسہِ خستہٕ حٲلی آسہِ
تتی ہسا خزانہ آسان. یہ جلال صاحب پور مثنوی دران. سیدنا غوث العظم دستگیر صاحب ون سون دپان یل اللہ پاک کن بستی مز اراد کران بسن تک یہ تحس نحس سان کر برباد پتہ سر سر نو تعمیر کران اد توت بسن یعنی فإن مع العسر یسرا سختی تلیو پتہ آسانی. چلو سلامت روزیو خوشحال روزیو اس تیجو اللہ تعالیٰ سن بارکاہ مز رت دعا کران. السلام علیکم ورحمۃ اللہ وبرکاتہ. فی امان اللہ.